السلام علیکم. وعلیکم السلام ورحمۃ اللہ. سیل صٲب تُہۍ چھِو ٹھیٖک؟ آ شُکُر خۄدایَس کُن. ٹھیٖک شُکُر حظ رۄبَس کُن. تُہۍ چھِو حظ مال حظ والان؟ آ آز حظ آمٕتۍ أمِس دوستَس پَلزٕنۍ. یہِ چھِ عبدالرحمٰن بٹ مُقام روزان پوٚتکھا مُقام. ٹھیٖک سَر. أمسٕے آمٕتۍ آز پَلزٕنۍ حظ. آلریڈی چھُس بہٕ لیب چَلاوان ییٚتہِ روشَن آفتاب کِلنِک اینٛڈ لیبارٹری پوٚتکھا. ٹھیٖک ٹاپَس پٮ۪ٹھ حظ. اچھا اچھا. مےٚ چھِ أمِس سۭتۍ دوستی گٔمٕژ اَتہِ کانٛہہ پَتہٕ پَلزُن تہِ یار بَرادٔری منٛز. کِیُتھ مَزٕ یِوان اَتھ ہایڈینسٹی حظ والنَس مال؟ ماشاء اللہ شُکُر خۄدایَس کُن بَڑٕ بہتریٖن. أسۍ آیہِ پَرُس تٔمِس مگر دۄہ کھۄتہٕ دۄہ چھِ واریاہ بہتریٖن اَصٕل. بَڑٕ مَزٕ یِوان یَتھ کیٛازِ یِم چھِ حظ آلریڈی بۄنٕے روزان یِم کُلۍ یِمَن منٛز چھِ پٮ۪وان ہُتھ کٔنۍ ہیوٚر کھَسُن تہٕ تَمہِ کِنۍ چھِ بَڑٕ بہتریٖن. ٹھیٖک ٹھیٖک ٹھیٖک. ہُمہِ نِش باسان تۄہہِ زیادٕ چھِ وَسان مال یا جلدی چھِ وَسان مال؟ آ یہِ ٹرٛیڈِشَنَل یِم چھِ سُتٕے چیٖز چھِ گژھان مطلب أمۍ نِش گژھان مطلب کُلۍ چھِ واریاہ پَس مال تہِ چھِ اِنشاء اللہ ماشاء اللہ واریاہ بہتریٖن. والنَس تہِ چھِ یِوان مَزٕ یا جلدی چھِ وَسان. بیٚیہِ چھِ دۄہ کھۄتہٕ دۄہ اِنشاء اللہ أسۍ تہِ وٕچھو برونٛہہ کُن کوتاہ دِنہٕ یِم وال. وٕنہِ گٔے اَسہِ یِمَے زٕ ترٛےٚ ؤری گٔے اَسہِ اَتھ. اِنشاء اللہ وٕچھو أسۍ فٲیدٕ چھُ باسان کرٛاپ لوڈ چھُ اَصٕل آسان. کیٛازِکہِ کُلٮ۪ن گیپ چھِ واریاہ اَمہِ سۭتۍ مالَس چھِ رنٛگ واریاہ اَصٕل حظ. یہِ چھُ کِنٛگ راڈ ویرایٹی ہا؟ کِنٛگ راڈ. کِنٛگ راڈ. یہِ چھُ کرٛیٖسٮ۪نٛٹ کۄلٮ۪کشَن پوٚتکھا ہا چھُنہٕ حظ؟ اَہن حظ آ. اچھا اچھا ٹھیٖک. یہِ چھُ اَتھ گولڈَن پالِنایزَر بَڑٕ اَصٕل گولڈَن. یہِ چھُ کِنٛگ راٹھ حظ لَگٲیِتھ.